أسۍ چھِ وَنان پٔرفیکٹ نظام ہسا چھُ سُہ یَتھ نظامَس پٮ۪ٹھ معصوم آسہِ، معصوم آسہِ۔ تَمہِ ؤسِتھ چھُ سُہ نظام بہتر یَتھ تعلیٖمات معصوم آسَن، یُس پَکہِ معصوم چٮ۪ن تعلیٖماتَن پٮ۪ٹھ، سُہ ہسا چھُ باقیو نسبت بہتر۔ پٔرفیکٹ چھُنہٕ کینٛہہ۔ نظام ولایت فقیہ چھُ باقیو نظامو نِش بہتر، پٔرفیکٹ چھُنہٕ۔ پٔرفیکٹ چھُنہٕ اَمہِ موٗجوٗب، چوٗنٛکہِ رأسِ امور چھُنہٕ معصوم کینٛہہ۔ باقیو نِش چھُ بہتر اَمہِ موٗجوٗب، چوٗنٛکہِ تعلیٖماتِ معصومن پٮ۪ٹھ چھُ پکان۔ اَمے چھُ سید علی خامنائی رضوان اللہ تعالیٰ علیہ ونان، بہٕ مرٕ، بہٕ لبہٕ شہادت، قوم گژھِ بچُن۔ اگر نہٕ شہیٖد گژھِ ہا، قوم بچہِ ہس نہٕ۔ قطعاً بچہِ ہس نہٕ۔ اتھ قومس آسان 10,000 چھلہٕ گٔمژٕ، سوالن پٮ۪ٹھ آسان سوال ؤتھمٕتۍ۔ مُمکِن چھُ أڑۍ آسان أنٛدرٕے جنگ کران۔ نہ، میٲنۍ شہادت بچایہِ قومس، میٲنۍ شہادت بچایہِ قومس۔ بہٕ کرٕ پنُن پان قۄربان قوم بچاونہٕ خٲطرٕ، بہٕ تُلہٕ سختی قوم بچاونہٕ خٲطرٕ۔ یہِ آیڈیا کتہِ آو، یہِ ذہنیت کتہِ آیہِ؟ من کنت مولاه۔